ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ کٲشرُک سبق پران، نستہٕ پھُپھٕج۔ تہٕ راتھ کٔرۍ اَسہِ اَمِکۍ کینٛہہ سوال، آز چھِ بیٚیہِ سوال کَرٕنۍ۔ گۄڈٕنیُک سوال چھُ، تۄہہِ کٔمِس کِردار سٕنٛز کٲم آیہِ زیادٕ پسنٛد؟ جواب گوٚو، اَسہِ آیہِ حبٕنۍ کٲم زیادٕ پسنٛد۔ دوٚیِم سوال، کٔمۍ سٕنٛزن کتھن پٮ۪ٹھ کھٔژوٕ تۄہہِ ژکھ؟ جواب گوٚو، اَسہِ کھٔژ خۄجہِ سٕنٛزن کتھن پٮ۪ٹھ ژکھ۔ ترٛیٚیِم سوال، تُہۍ کٔمۍ سٕنٛزِ کامہِ پٮ۪ٹھ گٔیوٕ خۄش؟ أسۍ گٔے حبنہِ کامہِ پٮ۪ٹھ خۄش۔ ژوٗرِم سوال، تۄہہِ کٔمۍ سٕنٛزِ کامہِ سۭتۍ آو اَسُن؟ جواب گوٚو، اَسہِ آو حبنہِ کامہِ سۭتۍ اَسُن۔ پتہٕ چھُ اَتھ بیٛاکھ سوال، أتھۍ سۭتۍ مۄکلہِ اَسہِ یہِ لیسن۔ سوال چھُ، یِمن محاورن ہُنٛد مطلب لیکھِو تہٕ پتہٕ کٔرِوکھ پننٮ۪ن جُملن منٛز استعمال۔ مےٚ چھُ تھوٚومُت لیکھِتھ محاورٕ، معنی تہٕ جُملہٕ۔ گۄڈٕ گٔے محاورٕ، منٛزٕ باگ گوٚو یِمَن ہُنٛد معنی، پَتہٕ گٔے یورٕ کَنۍ جُملہٕ بَناوٕنۍ۔ اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوٕنۍ۔ گۄڈٕنیُک محاورٕ چھُ اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوٕنۍ۔ اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوٕنۍ گوٚو کٲف کَرُن، کٲفل۔ نَبہٕ اوس اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ دوٚیِم گوٚو دَنٛدٕ وۄزُن۔ راتھ پوٚر اَسہِ، ییٚلہِ تۄہہِ پوٚروٕ، حبَس تہٕ نَبَس اوس دۄہَے گَرَس منٛز دَنٛدٕ وۄزُن۔ دَنٛدٕ وۄزُن گوٚو نیاے آسُن، لَڑٲے آسٕنۍ۔ جُملہٕ گوٚو اَتھ، پانہٕ ؤنۍ گژھِ نہٕ دَنٛدٕ وۄزُن آسُن، پانہٕ ؤنۍ گژھِ نہٕ نیاے آسُن کینٛہہ۔ پَتہٕ گوٚو ترٛیٚیِم گَرٕ کَرُن۔ گَرٕ کَرُن گوٚو گَرٕ سنٛبھالُن۔ اَتھ بَنوو اَسہِ جُملہٕ، نۄش چھِ اَصٕل پٲٹھۍ گَرٕ کَران۔ پَتہٕ گوٚو ژوٗرِم، وُٹھن مَتھُن سُمبنہٕ اَنِمہٕ بیٹُن۔ یہِ پوٚروٕ تۄہہِ لیسنَس منٛز تہِ، ییٚلہِ حبہٕ لوٚگ پَنُن کٲم کار کَرنہِ، نَبہٕ اوس بِہِتھ، سُہ اوس بیکار، کایہِ وال، تَس کھوٚت شِکَس، تَس خرچایہِ ہے کینٛہہ کَرِ ہے، گَرٕ چلایہِ ہے، تَس اوس نہٕ کانٛہہ پونٛسَے۔ گَرٕ گرٛیٖستی خٲطرٕ نہٕ کانٛہہ خرچہ آسُن۔ جُملہٕ بَنوو اَسہِ، نَبَس وول شِکسَن نال تہٕ اوسُس نہٕ وُٹھن مَتھُن سُنٛد اَنِمہٕ تہِ۔ طلبَس رَٹُن۔ طلبَس رَٹُن گوٚو موٚہنی کَنۍ رَٹُن۔ کُنہِ جایہِ ییٚلہِ چھُ کانٛہہ موٚہنی کَنۍ بیٚہوان، پَتہٕ چھِ تَس أسۍ تَنخواہ وَنخواہ کَران۔ طلبَس رَٹُن گوٚو موٚہنی کَنۍ رَٹُن۔ نَبہٕ روٚٹ خۄجَن طلبَس۔ پَتہٕ گوٚو بیٛاکھ، دَنٛدَس تَل اوٚنٛگٕج ترٛاوٕنۍ۔ دَنٛدَس تَل اوٚنٛگٕج ترٛاوٕنۍ گوٚو پَشتاوُن۔ دَنٛدَس تَل اوٚنٛگٕج ترٛاوُن گوٚو پَشتاوُن۔ اَکبر ییٚلہِ فیل گوٚو تہٕ ترٛٲوٕن دَنٛدَس تَل اوٚنٛگٕج۔ پَتہٕ چھُ بیٛاکھ، گَرٕ بَجا تھاوُن گوٚو گَرٕ آباد تھاوُن۔ أسۍ سٲری چھِ گَرٕ بَجا تھاوان۔ پَتہٕ گوٚو پٔتِم اَتھ یہِ محاورٕ، بَلاے کھۄرَن تَل واتٕنۍ گوٚو مُصیٖبت نزدیٖک واتُن۔ بَلاے کھۄرَن تَل گٔے واتٕنۍ، مُصیٖبت نزدیٖک واتُن۔ نَبَس ٲس بَلاے کھۄرَن تَل وٲژمٕژ، گوٚو نَبَس اوس مُصیٖبت نزدیٖک ووتمُت۔ ٹاٹھیو بَچو، أتھۍ سۭتۍ مۄکلیو اَسہِ لیسن کٲشرُک یہِ نستہٕ پھوٚپھٕچ۔ تہٕ تُہۍ کٔرِو اَمیُک یِم سوال جواب تہٕ بیٚیہِ لیکھِو یِم محاورٕ تہٕ اِنشاء اللہ صُبحَس پَرو پَتہٕ یہِ بیٛاکھ لیسن۔